چار جوانی تہٕ بُجر، یِم چھِ ترٛےٚ لمحات۔ یہِ چھُ راتھ زامُت، یی چھُس مول ونان۔ دپان، یہِ چھُ راتھ زامُت۔ ہتہٕ حض، یہِ حض چھُے مےٚ وُنہِ باسان زن تہِ دۄدٕے چٮ۪وان۔ مگر یہِ دِوان ڈیٹ آف برتھس نظر، اتہِ آسان 55 گوٚمُت۔ یہِ دِوان ڈیٹ آف برتھس نظر، اتہِ آسان 60 گوٚمُت۔ یہِ دِوان ڈیٹ آف برتھس نظر، اتہِ آسان 50 ووتمُت۔ موج چھس دپان، یہِ چھُے مےٚ وُنہِ دۄدٕے چٮ۪وان۔ یہِ چھُس ونان خالد، دپان چھُس، لۄکچار جوانی تہٕ بُجر، یِم چھِ ترٛےٚ لمحات، یِم گُزرنس ما چھِ لگان تٲر انسانو۔ تُہۍ مہٕ پٔرِو، یہِ چھُ جمعہ۔ یِم گُزرنس ما چھِ لگان تٲر انسانو۔ فرید الدین عطار چھُس ونان، مےٚ پرٛزنومکھ ییٚمی۔ مےٚ دِژ أکِس کُن نظرا، آیہِ کیرا گنج نعمت می‌دهد، دیگر را رنج و زحمت می‌دهد۔ کٔمِس؟ آیہِ کیرا آر بر سر می‌دهد، دیگر را تاج بر سر می‌دهد۔ پیغمبرس چلووُتھ آرٕ، تٔمۍ منجایہِ کُلِس پناہ، دشمن آو، تٔمۍ چلوو آرٕ، أمِس پیغمبرس کرووُتھ آرٕ چلاوان چلاوان زٕ ٹُکڑٕ۔ یپٲرۍ چھُس نظر دِوان، أمِس قارونس تہٕ فرعونس، کسراہس تہٕ قیصرس تھووُتھ نافرمان ٲسِتھ کلس پٮ۪ٹھ تیُتھ سۄنہٕ سُنٛد تاج، تِم ٲسۍ نہٕ امیُک بوج تہِ ہٮ۪کان۔ تِمن آسہٕ پٮ۪وان ہانکلہٕ کڑنہِ تھمبن سۭتۍ، تیوٗتاہ اوس اتھ تاجس وزن۔ مےٚ پرٛزنووُکھ امے سۭتۍ، أمۍ سٕے چھِ ونان ذاتِ پاکہِ حضرتِ اللہ۔ آیہِ کیرا آر بر سر می‌دهد، دیگر را تاج بر سر می‌دهد۔ وۄنۍ کیُتھ چھُکھ؟ او سلطان ہر چہ خواہد می‌کند۔ چھُکھ بادشاہ۔ ژےٚ کُس یی ٹھرِ؟ نمازِ گُزار کرناوہن اکہِ دامہٕ خٲطرٕ التش التش۔ نافرمانس دِکھ باغن ہٕنٛدۍ باغ، دُکانن ہٕنٛدۍ دُکان۔ او سلطان ہر چہ خواہد می‌کند، مگر عالمے را در دمے ویراں کند۔ ییٚلہِ فنا کرنس پٮ۪ٹھ یِکھ، أکِس آنس منٛز کرِہن سورُے دُنیا فنا۔ أکِس سیکنڈس منٛز کرِہن سورُے دُنیا فنا۔ أمۍ سٕے چھِ ونان ذاتِ پاکہِ حضرت۔ یتھ خالدن ووٚن، کتھ چھُکھ ونان یِم زر تہٕ زمیٖن، یہِ چھُ سورُے میون۔ کتھ چھُکھ ونان یِم زر تہٕ زمیٖن، یہِ چھُ سورُے میون۔ یِہُنٛد یہِ گۄڈٕ اوس تِم کتہِ نادان انسانو، یِہُنٛد یہِ گۄڈٕ اوس تِم کتہِ نادان انسانو۔ مےٚ کیٛاہ پوٚو یاد؟ آمُت حقس چھُکھ وعدٕ دِتھ، تابع بہٕ روزے چون۔ پانٛژھ وقت پرے، تلاوت کرے، جمعہ پرے، درسِ قرآنس بیہمے، درسِ حدیثس بیہمے، ذکر کرے۔ آمُت حقس چھُکھ وعدٕ دِتھ، تابع بہٕ روزے چون۔ جمعہ دۄہ ایفائے عہدُک وۄنۍ ژٕ کر تو پاس انسانو۔ ایفائے عہدُک وۄنۍ ژٕ کر تو پاس انسانو۔